ٹاٹھیو جگرو، السلام علیکم ورحمۃ اللہ وبرکاتہ۔ مضموٗن کٲشُر، درجہ ٲٹھِم، موضوع ان پوشہِ تیٚلہِ ییٚلہِ وَن پوشہِ، سوالن ہُنٛد جواب۔ ٹاٹھیو جگرو، یُس سبق اَسہِ کالہٕ سپدو، یعنی ان پوشہِ تیٚلہِ ییٚلہِ وَن پوشہِ، یہِ سبق پوٚر اَسہِ۔ آز چھِ اَسہِ اَمہِ سبقٕکۍ سوال زاننٕچ کوٗشِش کرٕنۍ۔ تہٕ اَمیُک گۄڈٕنیُک سوال چھُ ٹاٹھیو جگرو، پٮ۪ٹھ کنہِ صفحہ نمبر 29، مشق لفظ تہٕ معنی۔ یِم چھِ مےٚ ؤنۍمٕتۍ تہِ، بیٚیہِ وَنہٕ بہٕ یَتَتھ دُبارٕ۔ یٲگۍ، آوارٕ، بے گنٛڈ، یعنی یُس اورٕ یورَے آسہِ، آوارٕ آسہِ۔ پَش، پَش کیٛاہ سا گوٚو؟ پوش لفظُک جمع، واریاہ حیوان۔ پوٚش ہا پوٚش، واریاہ حیوان۔ اَن گٔے کھٮ۪ن، خوراک۔ پھانٛٹ گٔے اوٚگرٕ، تھۄگرٕ زٔمیٖن، یُس نہٕ پٲداوار دِنَس لایق آسہِ۔ مٲزیوٗل گوٚو گُتُل فصل، وۄپداونَس لایق زٔمیٖن۔ پاتھُل گوٚو مٲدٲنی زٔمیٖن، سوٚتُر زٔمیٖن۔ چرُک، تھکہٕ روٚستُ گوٚن گوٚن روٗد، روٗدٕ جرِ، روٗدٕ شرٛانہِ، یِمن أسۍ وَنان چھِ روٗدٕ شرٛانہِ یا روٗدٕ جرِ چھِ وَنان، سُہ گوٚو چرُک روٗد۔ تہٕ وۄنۍ چھُ اَمہِ پَتہٕ اَسہِ دوٚیِم سوال، جواب لیکھِو۔ گۄڈٕنیُک سوال چھُ ٹاٹھیو جگرو، گۄڈٕنیُک پارٹ اَمیُک، وَنو منٛز کُس کُس فٲیدٕ دِنہٕ وول چیٖز چھُ حٲصِل سپدان؟ ییٚلہِ أسۍ نظر ترٛاوان چھِ وَنَن کُن، یعنی جنگلاتَس کُن، جنگلَن کُن، یِمو جنگلو منٛز چھِ أسۍ تیٖتیٛاہ چیٖز حٲصِل کران، تِم فٲیدٕ دِنہٕ وٲلۍ چیٖز، یعنی یِہُنٛد شُمارٕے چھُنہٕ کینٛہہ۔ تو یَتَتھ لیوٚکھ اَسہِ مۄختصرن اَمیُک جواب یِتھ پٲٹھۍ، یعنی وَنو منٛزٕ کُس کُس فٲیدٕ دِنہٕ وول چیٖز چھُ حٲصِل سپدان؟ یعنی یِم وَن چھِ، یِمو منٛز کُس کُس چیٖز چھُ اَسہِ فٲیدٕ دِنہٕ وول چیٖز حٲصِل سپدان؟ اَتھ لیوٚکھ ٹاٹھیو جگرو اَسہِ جواب گۄڈٕنِکِس سوالَس، وَنو منٛز چھِ واریاہ فٲیدٕ دِنہٕ وٲلۍ چیٖز حٲصِل سپدان۔ چھُنہ واریاہ، واریاہ چیٖز چھِ۔ مِثالے، تعمیٖرٲتی لٔکٕر، یُس أسۍ تعمیٖر بَناوان چھِ، مکانہٕ بَناوان چھِ، یا کٔدل بَناوان چھِ، یا ہاوُس بوٹ بَناوان چھِ، زالنہٕ خٲطرٕ زیُن، یا ربر، کاغذ تہٕ جڑی بوٗٹہِ بیترِ۔ بیترِ مطلب گوٚو وغٲرٕ وغٲرٕ، یعنی اَتھ منٛز آو سورُے۔ گوٚو، یِمو نِش چھِ أسۍ کران کیٛاہ؟ تعمیٖرٲتی لٔکٕر، زالنہٕ خٲطرٕ زیُن، ربر چھُ، کاغذ چھُ، یا جڑی بوٗٹی، یِم اَسہِ دوٲیات ووٲیات بَناوان چھِ، بیترِ۔ بیترِ گوٚو وغٲرٕ وغٲرٕ، یعنی اَتھ منٛز آو سورُے۔ اَمہِ پَتہٕ چھُ ٹاٹھیو جگرو اَمیُک دوٚیِم پارٹ، پٲداوار دِنہٕ والہِ زٔمیٖنُک پیٚٹھِم تَہہ کیٛازِ چھُ بچاوُن ضروٗری؟ اَسہِ پوٚر یہِ، یُس یہِ پیٚٹھِم تَہہ زٔمیٖنُک چھُ، یہِ چھُ سُہ تَہہ، اَتھ چھُ واریاہ ٹایم لگان بننَس۔ یہِ چھُ زٔمیٖنُک ساروی کھۄتہٕ مَس تَہہ۔ اَتھ منٛز چھُ خۄداے تعالیٰ ہَن یہِ صلٲحیت تھٲومٕژ زِ اَتھ منٛز چھُ ٹاٹھیو جگرو، یعنی بیول وۄپداونٕچ یا فصل وۄپداونٕچ، بیول زیوراونٕچ یا فصل وۄپداونٕچ جان صلٲحیت آسان۔ یعنی یہِ چھُ سُہ تَہہ، ییٚمہِ منٛز أسۍ، یَتھ پٮ۪ٹھ أسۍ بیول وَوان چھِ، بیول چھُ کھسان، یَتھ منٛز أسۍ فصل وَوان چھِ، فصل چھُ وۄپدان۔ گوٚو، اَمیُک جواب لیوٚکھ اَسہِ، یعنی دوٚیمِس سوالُک جواب، پٲداوار دِنہٕ والہِ زٔمیٖنُک پیٚٹھِم تَہہ چھُ اَوٕ مۄکھٕ بچاوُن ضروٗری، تِکیٛازِ یہِ چھُ سٮ۪ٹھاہ زرخیز آسان۔ اَتھ منٛز چھُ بیول زیوراونٕچ تہٕ فصل وۄپداونٕچ جان صلٲحیت آسان۔ تہٕ اَمہِ پَتہٕ چھُ ٹاٹھیو جگرو اَسہِ اَمیُک ترٛیٚیِم پارٹ۔ ترٛیٚیِم پارٹ چھُ اَسہِ وَنان، پٲداوار دِنہٕ والہِ زٔمیٖنُک پیٚٹھِم تَہہ رٕڈٕ گژھنہٕ نِش بچاونہٕ باپتھ کیٛاہ پَزِ کَرُن؟ اوٚتام اوس اَسہِ دوٚیِم پارٹ، پٲداوار دِنہٕ والہِ زٔمیٖنُک پیٚٹھِم تَہہ کیٛازِ چھُ بچاوُن ضروٗری؟ وۄنۍ چھُ وَنان، یہِ پیٚٹھِم تَہہ، یُس زَن زٔمیٖنُک یہِ پیٚٹھِم تَہہ چھُ، یہِ رٕڈٕ گژھنہٕ نِش، رٕڈٕ گوٚو یعنی خراب، بنجر گژھنہٕ نِش، یعنی اَتھ چھُ خۄدایَن تھٲومٕژ صلٲحیت، اَمہِ منٛز چھُ أسۍ کیٛاہ؟ بیول زیوراونَس چھُ اَتھ طاقت، فصل وۄپداونَس چھُ اَتھ طاقت، صلٲحیت اَتھ منٛز۔ دَپان، مگر اگر یہِ، یعنی یہِ پیٚٹھِم تَہہ یوٗتاہ قۭمتی چھُ، یہِ رٕڈٕ گژھنہٕ نِش کِتھ پٲٹھۍ بچاوُن أسۍ؟ یہِ خراب گژھنہٕ نِش کِتھ پٲٹھۍ بچاوُن أسۍ؟ یعنی یہِ گوٚژھ نہٕ تیُتھ، اَمِچ حالات گژھن تِژھ گژھٕنۍ کینٛہہ کہِ أسۍ ہٮ۪کو نہٕ پَتہٕ فصلٕے وۄپدٲوِتھ۔ گوٚو، ترٛیٚیِمِس سوالَس لیوٚکھ اَسہِ جواب، پٲداوار دِنہٕ والہِ زٔمیٖنُک پیٚٹھِم تَہہ رٕڈٕ گژھنہٕ نِش بچاونہٕ خٲطرٕ پَزَن اَسہِ کُلۍ رُوٕنۍ۔ گوٚو، یُس یہِ زٔمیٖن چھُ، اَتھ پٮ۪ٹھ گژھو أسۍ واریاہ کُلۍ لاگٕنۍ، تِکیٛازِ کُلۍ لاگنہٕ سۭتۍ کیٛاہ چھُ گژھان؟ یِم چھِ کُلۍ، یعنی یِم رُدٕ سرٛانٛٹہٕ پانَس پٮ۪ٹھ رَٹان، رُدٕ جَرِ پانَس پٮ۪ٹھ رَٹان، یِم چھِ وارٕ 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 پَتہٕ زٔمیٖنَس پٮ۪ٹھ اَتھ وَسنہٕ دِوان، ییٚمہِ سۭتۍ سون زٔمیٖنَس تَتھ سُہ پیٚٹھِم سُہ موزوٗر تَتھ چھُنہٕ خراب گژھان کینٛہہ۔ اگر زٔمیٖن وَسوُن آسہِ، اَتھ پَزَن بیرٕ تہٕ بٔٹھۍ دِنۍ۔ بیٚیہِ اگر کیٛاہ زٔمیٖن وَسوُن چھُنا، سۄ چڑٲے ہِش آسان، اُترٲے ہِش آسان، بوٚٹھ ہیوٗ آسان، اَتھ ہسا پَزَن اَسہِ تیٚلہِ دِنۍ کیٛاہ؟ بیرٕ تہٕ بیٚیہِ بٔٹھۍ بَناوٕنۍ کٲشِر پٲٹھۍ، ییٚمہِ سۭتۍ زَن یہِ روٗد وارٕ وارٕ وَسہِ، ییٚمہِ سۭتۍ زَن سُہ پَتہٕ اَتھ چھٔلِتھ والہِ نہٕ ٹۄٹھِ ٹَٹھِج روٚک کینٛہہ۔ اَمہِ پَتہٕ چھُ اَسہِ ژوٗرِم پارٹ، وَن کِتھ کٔنۍ چھُ سٔہلابُک زور کم کرنَس منٛز مدد کران؟ کۭتیٛاہ چھِ یِم وَن ضروٗری؟ کانٛہہ شُمارٕے چھُنہٕ کۭتیٛاہ ضروٗری۔ وۄنۍ چھِ وَنان اَسہِ ژوٗرِم پارٹ، یُس ہسا یہِ وَن چھِ، یِم جنگل چھِ، یِم کِتھ پٲٹھۍ چھِ سٔہلابُک زور کم کرنَس منٛز مدد کران؟ تہٕ اَمیُک جواب لیوٚکھ ٹاٹھیو جِگرو یِتھ پٲٹھۍ اَسہِ۔ ژوٗرمہِ سوالُک جواب، وَنن ہٕنٛدۍ گٔنۍ تہٕ باڑو دار کُلۍ چھِ روٗد شرٛانہِ پانَس پٮ۪ٹھ رَٹان۔ گوٚو، یِم زَن وَنن ہٕنٛدۍ گٔنۍ تہٕ باڑو دار کُلۍ چھِ آسان، یِم کیٛاہ چھِ رَٹان؟ یِم چھِ یِم رُدٕ شرٛانہِ، رُدٕ سرٛانٛٹہٕ، ہاں، چرٛوٚک روٗد پانَس پٮ۪ٹھ رَٹان۔ تِکیٛازِ اَتہِ چھِ گٔنۍ کُلۍ آسان، یہِ روٗد چھُ یِمنٕے پٮ۪ٹھ گۄڈٕ پٮ۪وان تہٕ وارٕ وارٕ زٔمیٖنَس پٮ۪ٹھ ترٛاوان۔ یِم کُلۍ چھِ پَتہٕ وارٕ وارٕ، وارٕ وارٕ اَتھ زٔمیٖنَس پٮ۪ٹھ ترٛاوان۔ یعنی یُس ہوٚکھٕ روٗد پٮ۪ٹھ وَسان چھُ، یہِ چھُ رَٹان یِم کُلۍ۔ تہٕ اَمہِ سۭتۍ چھُ یہِ روٗد ووٗنۍ زٔمیٖنَس منٛز شرٛپان، ییٚمہِ سۭتۍ سٔہلابُک زور چھُ کم گژھان۔ گوٚو، ییٚمہِ سۭتۍ کیٛاہ چھِ؟ یہِ چھُ پَتہٕ یِم کُلۍ وارٕ وارٕ، وارٕ وارٕ، وارٕ وارٕ زٔمیٖنَس پٮ۪ٹھ یہِ روٗد ترٛاوان۔ گۄڈٕ چھُ پٮ۪وان یِمَن کُلٮ۪ن پٮ۪ٹھ، پانَس پٮ۪ٹھ رَٹان یہِ سورُے بار۔ اَمہِ پَتہٕ چھُ وارٕ وارٕ، وارٕ وارٕ یہِ کیٛاہ؟ زٔمیٖنَس پٮ۪ٹھ پٮ۪وان۔ یِتھ پٲٹھۍ چھُ سٔہلابُک زور کم گژھان۔ کیٛاہ چھُ گژھان؟ سٔہلابُک زور چھُ گژھان کم۔ اَمہِ پَتہٕ کیٛاہ سا چھُ ٹاٹھیو جِگرو اَسہِ پوٗنٛژِم سوال۔ سبز پنہٕ ؤتھرن، سبز پنہٕ ؤتھرن کیٛازِ چھِ نوزُک لیبارٹری وَنان؟ یہِ تہِ پوٚر اَسہِ۔ یِم سبز پنہٕ ؤتھر چھِ کُلٮ۪ن پٮ۪ٹھ، یِمن کیٛازِ چھِ نوزُک لیبارٹری وَنان؟ اَمیُک جواب لیوٚکھ اَسہِ ٹاٹھیو جِگرو پوٗنٛژمہِ سوالُک جواب۔ سبز پنہٕ ؤتھرن چھِ اَمہِ کِنۍ نوزُک لیبارٹری وَنان، تِکیٛازِ یِم نوزُک پنہٕ ؤتھر چھِ کاربن ڈاے آکسائیڈ پانس اندر شرٛپراوان تہٕ آکسیجن واپس ترٛاوان، یُس زٔمیٖنس پٮ۪ٹھ روزن والٮ۪ن ہٕنٛدِ زِنٛدٕ روزنہٕ باپتھ ضروٗری چھُ۔ گوٚو، سبز پنہٕ ؤتھر یِم کُلٮ۪ن چھِ، یِمن کیٛازِ چھِ نوزُک لیبارٹری وَنان؟ تِکیٛازِ یِم پنہٕ ؤتھر چھِ کیٛاہ؟ پانس اندر کاربن ڈاے آکسائیڈ کیٛاہ؟ شرٛپراوان۔ پتہٕ کیٛاہ چھِ تورٕ واپس اَسہِ دِوان یِم؟ یِم چھِ آکسیجن واپس ترٛاوان۔ یُس یہِ آکسیجن چھُ، یہِ چھُ زٔمیٖنس پٮ۪ٹھ روزن والٮ۪ن ہٕنٛدِ زِنٛدٕ روزنہٕ خٲطرٕ ضروٗری۔ گوٚو، اگر آکسیجن آسہِ نہٕ کینٛہہ، زُو زٲژ ہٮ۪کن نہٕ زِنٛدٕ روٗزِتھ کِہیٖنۍ تہِ۔ اَمہِ پتہٕ چھُ ٹاٹھیو جِگرو اَسہِ شیٚیِم پارٹ اَمیُک۔ اگر ونن منٛز سٲری کُلۍ ژَٹنہٕ یِن، تیٚلہِ کیٛاہ سپدِ؟ گوٚو، یِم وَن چھِ، اگر أسۍ یِتھ پٲٹھۍ أسۍ آز بے تحاشا پٲٹھۍ کُلۍ ژَٹان چھِ ٹاٹھیو جِگرو، خۄدا دِیِن نجات، اگر یِہوٚے حالت روزِ، تیٚلہِ کیٛاہ سپدِ؟ یِنہٕ واجیٚنۍ پُے آسہِ تیٚلہِ مُصیٖبتن ہٕنٛز شِکار۔ لہذا پزِ اَسہِ، گۄڈٕنٮ۪تھ وَنہٕ بہٕ اَتھ سوالَس جواب وَننہٕ برونٛٹھ زِ اَسہِ پزِ یِمن کُلٮ۪ن ہٕنٛز تیٖژاہ رٲچھ راوَٹھ کَرٕنۍ۔ تُہۍ مٲنِو، یِتھ پٲٹھۍ أسۍ پنٛنِس زُوَس چھِ رٲچھ کَران، پنٛنِس یَتھ جانَس چھِ کَران رٲچھ، یِتھَے پٲٹھۍ پَزِ اَسہِ یِمَن سبز کُلٮ۪ن ہٕنٛز رٲچھ کَرٕنۍ، تِکیٛازِ یہِ چھِ سٲنۍ بٔڑ عرضت، تِکیٛازِ یہِ چھِ سٲنۍ بٔڑ دولت، تِکیٛازِ اَمہِ سۭتۍ چھُ سون یہِ ماحول ڈنٛجہِ، اَمہِ سۭتۍ چھُ أسۍ یعنی آکسیجن چٮ۪وان، اَمہِ سۭتۍ سون ماحول ڈنٛجہِ روزان، اولوٗدگی چھِنہٕ ہُران، خرٲبی چھِنہٕ گژھان۔ لہذا یُس یہِ شیٚیِم سوال چھُ، اگر وَنن منٛز سٲری کُلۍ ژَٹنہٕ یِن، تیٚلہِ کیٛاہ سپدِ؟ اَمیُک جواب لیوٚکھ ٹاٹھیو جِگرو یِتھ پٲٹھۍ مےٚ، اگر وَنن منٛز سٲری کُلۍ ژَٹنہٕ یِن، ماحول ڈَلہِ، روٗد پیٚیہِ کم، فصل وۄپدِ کم، سہلاب یِن زیادٕ، زٔمیٖنُک حرارت ہُرِ تہٕ غذا گژھِ نایاب۔ ییٚلہِ غذا نایاب گژھِ، تہٕ تیٚلہِ کیٛاہ چھُ پتہٕ ییٚتہِ؟ تیٚلہِ ہیٚکیٛاہ اِنسان ییٚتہِ زِنٛدٕ روٗزِتھ؟ ما ہیٚکہِ۔ لہذا چھُ، یعنی ییٚلہِ اگر أسۍ خۄدا نہ خاستہ یِمن وَنن ہٕنٛدۍ سٲری کُلۍ ژَٹو، ماحول تہِ ڈَلہِ، روٗد پیٚیہِ کم، فصل وۄپدِ کم، سہلاب یِن زیادٕ، زٔمیٖنُک حرارت ہُرِ، یعنی گرمی ہُرِ، تہٕ بیٚیہِ کیٛاہ گژھِ؟ غذا گژھِ نایاب، غذا گژھِ غٲب، نایاب گوٚو غٲب گژھِ۔ لہذا ییٚلہِ خۄدا دِیِن نجات، یِم چیٖز غٲب گژھن، تیٚلہِ ما ہٮ۪کو أسۍ زِنٛدٕ روٗزِتھ؟ وۄنۍ کۭژاہ چھُ ضروٗری اَسہِ یِمن وَنن ہٕنٛز رٲچھ کَرٕنۍ؟ ٹاٹھیو جِگرو، وۄمید چھم تۄہہِ آسنو یِم شےٚ پارٹ اَصٕل پٲٹھۍ سمجھ آمٕتۍ، تہٕ باقٕے سوال زاننٕچ کَرو أسۍ اِنشاءاللہ بیٚکِس کلاسَس منٛز زاننٕچ کوٗشِش۔